میانہِ بزرگا، کائناتُک نبی حضرت محمد رسول صلی اللہ علیہ۔ ییٚلہِ آخری ایام آیہِ، تکلیفس منٛز چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتی فرماوان پننٮ۪ن صحابن، ہا میانیو صحابو، پنُن اکھ صحابی اوٚنُکھ اتٮ۪ن، بیٚیہِ اوٚنُکھ بیٛاکھ۔ یِمو دیُت سہار، اتی أنِکھ سٲری صحابہٕ بُلٲیِتھ۔ ہا میانیو صحابو، از حض چھُ نبی اعلان کران، بہٕ مو دارہو کٲنٛسہِ کینٛہہ۔ بہٕ ما، اخلاقا ونے، کردارا ونے، مولودن منٛز یِنہٕ والی جوان۔ کائناتُک نبی صٲبنس بار بار ییٚلہِ اعلان کران کران گوٚو، ہتا بہٕ مو دار کٲنٛسہِ کینٛہہ، مےٚ مو کٲنٛسہِ ظُلُم کوٚرمُت، مےٚ ما کٲنٛسہِ روب کوٚرمُت، مےٚ ما کٲنٛسہِ نۄقصان واتنومُت۔ بار بار، بار بار ییٚلہِ ونان ونان گٔے، اتہِ ووٚتھ یارو منٛز اکھ یار، ناو چھُس حضرت عکاشہ رضی اللہ تعالیٰ عنہ۔ دوٚپُن، میانہِ محبوب، مےٚ حض چھُ ونُن۔ ونُن، ونُن عکاشہ، کیٛاہ چھُے ونُن؟ دوٚپُن، آ میانہِ محبوب، یہِ حض ووٚنمُت بار بار، تُہۍ حض چھِو تِمے پیغمبر، تُہۍ چھِو مےٚ غزوہ تبوکہِ دۄہ اکہِ دۄہ چھانٹُک دب ترٛوومُت وجوٗدِ مُبارکس۔ یہِ کُس ونان؟ عکاشہ۔ رضی، ٹایمُک تھٲیزیو لگس خیال۔ ٹایم ما ووت؟ اذان کٔژِ بجہِ؟ بس یِمنٕے منٛز کرٕ بہٕ کلوز۔ ؤلِو اَکہِ پھِرِ سٲری یا رسول۔ محبتن یا رسول۔ عکاشہ دپان، مےٚ حض چھُ ژےٚ بلٲنی جنگ کہِ دۄہ کیٛاہ ترٛوومُت؟ دب۔ خبر تُہۍ کیٛاہ چھِوس ونان؟ تازُن یا چھانٹ چھِس ونان؟ مےٚ کُن چھِوا سٲری؟ ادٕ وۄنۍ کیٛاہ چھُ یہِ ضروٗرت؟ دوٚپُن، میانہِ محبوب، تُہۍ چھِو نا دپان بدلہٕ رٔٹِو؟ بہٕ حض چھُس یژھان بدلہٕ رٹُن یا رسول۔ عکاشہ ییٚلہِ اعلان کران، کائناتُک نبی فرماوان صلی اللہ تعالیٰ علیہ وسلم، او عکاشہ، ولا ولا کانٛہہ پرواے چھُنہٕ، ییٚلہِ ژےٚ وۄنۍ بدلہٕ چھُے رٹُن، ولا بر سُہ دب واپس رسول کریم۔ چھا توجہ مےٚ کُن؟ آ، میانہِ محبوب زُو ونے، بہٕ نہ حض پرٕ نہٕ یِتھ پٲٹھۍ کینٛہہ۔ نہ تیٚلہِ کیٛاہ؟ دوٚپُن، نہ، نہ، لوٗر گژھِ سۄے آسٕنۍ، یعنی تازُن گژھِ سُے آسُن۔ آ، نہٕ کُس؟ دوٚپُن، یُس فلٲنی جنگہِ دۄہ اوس۔ نبی پاک اوس حضرت سلمان یا حضرت بلال رضی اللہ عنہ۔ دوٚپُن، او بلال، میانہِ کورِ گژھ فاطمہ زہرا، دوٚپُن، فلٲنی جنگیُک یعنی غزوہ تبوکُک سُہ چھانڈٕ، سُہ تازُن چھُ تۄہہِ اَتھِ، سُہ دِیِو یوٗرۍ۔ ییٚلہِ یِم گٔے، فاطمہ زہرا دپان، او بلال، یتھ کیٛاہ کرُن؟ یِمو ونیاو نہٕ پہرا کینٛہہ۔ فاطمہ دپان، او بہٕ نہ دِمو توٚتامتھ یوٚتام نہٕ مےٚ ؤنِو۔ اے فاطمہ، یِتھ پٲٹھۍ چھِ دٔلیٖل گٔمٕژ۔ اَمہِ سۭتۍ چھُ فلٲنی دۄہ دب بوٚرمُت نبی صٲبن فلٲنِس، سُہ چھُ دپان، آز برٕ بہٕ واپس۔ آ میانہِ جوانا، ولا ولا، بہٕ ونے رحمت وٲلِس نبی سُنٛد پیغام، بہٕ ونے رحمت وول نبی کیُتھ اوس، خلق کیُتھ اوس، اخلاق کیُتھ اوس، وۄتھُن تہٕ بِہُن کیُتھ اوس، میانیو جوانو، میانیو بزرگو۔ فرماوان یِوان، اتی آو صدیق اکبر، دوٚپُن، عکاشہ، تلو مےٚ لاے ژور دب، مت کر ژٕ نبی پاکس۔ عمر دپان مےٚ لاے، مت کر ژٕ نبی پاکس۔ عثمان دپان مےٚ لاے، مت کر ژٕ نبی پاکس۔ علی دپان مےٚ لاے، رضی اللہ عنہم، تلا مت کر نبی پاکس۔ فاطمہ دپان، ہو کیٛاہ گوٚوُے ژےٚ؟ ہتا یا چھُے نبی، یا چھُے مےٚ والد صٲب حضرت محمد رسول اللہ۔ ہو تلا تُہۍ روٗزِو بس، یہ میرا اور میرے نبی کا معاملہ۔ یہ میرا اور میرے نبی کا معاملہ ہے۔ اتی آو، یہوے لوٗر اننہٕ، یہوے دُیانی اننہٕ، یہوے تازُن اننہٕ۔ عکاشہ، ولو ولو نیو بدلہٕ۔ دوٚپُن، میانہِ محبوب، ؤلِو۔ دوٚپُن، لاے سا، یِم گٔے شانے مُبارک۔ دوٚپُن، یِتھ پٲٹھۍ نہ حض لایے کینٛہہ۔ ییٚمہِ ساتہٕ ژےٚ مےٚ دب لویُتھ، مےٚ نہ حض اوس نہٕ وجوٗدس تَمہِ ساتہٕ پَلوٕے لٲگِتھ۔ لہذا تُل حض پنٕنۍ قمیٖض مُبارک پٔتۍ کِنۍ تھوٚد۔ آ، میانہِ جوانا، نبی پاکو پنٕنۍ قمیٖض مُبارک پٔتۍ کِنۍ تھوٚد تُلان۔ آ، میانیو عزیٖزو، میانیو بُزرگو، عکاشان ییٚلہِ نظر ترٛٲو، اتہِ وُچھُن مہرِ نبوتُک نشان، رسول۔ رسول کریمس دۄن شانہٕ مبارکن درمیان یہِ لوٗر ترٛٲوٕن پتھر، یہِ تازُن ترٛووُن پتھر، اتی لوگُن نالہٕ متہِ محمد رسول اللہ، بوسہٕ لٲگنس کرٕنۍ، مۄنہِ لاجنس کرٕنۍ۔ نبی دپان، لا عکاشہ، دوٚپُن، بہٕ چھُس آز تیوٗت بد نصیب، بہٕ لایہِ دب واپس۔ اَن تہٕ کیٛاہ دٔلیٖلا چھے؟ دوٚپُن، میانہِ محبوب، مےٚ دوٚپ، یہِ چھُ ٲخری ملاقات شاید۔ تۄہہِ چھُو نا فرمومُت، یُس میٲنِس وجوٗدس سۭتۍ مس گژھِ، ٹچ گژھِ، تٔمۍ سٕنٛدِس پانس پٮ۪ٹھ گوٚو جہنمُک نار حرام۔ مےٚ زون یِہوٚے وقت غنیمت، پنُن وجوٗد تُہنٛدِس وجوٗدس سۭتۍ رلاوُن۔ لہذا عزیزو، بزرگو، اللہ تعالیٰ کٔرِن پوشوٕنۍ حفاظت، پوشوٕنۍ رفاقت، پوشوٕنۍ عزت۔ آزان وٲژ۔ ٹھیٖک ہے؟ بہرحال، بعد نماز آسہِ سرفراز صٲبُن بیان، یا تہِ آسہِ مولانا مفتی صٲبُن بیان۔